اللہ تبارک و تعالی سوچ پنن تعلق مضبوط کر تو تتام حکمن کنت مشکل مشکلاتن ہن مسائبن ہن پریشانین ہن اس مقابل کرت کی یہ چھ اک اہم کت اہم کت چھ یہ کہ ہدایت تہ چھ اسہ نش ہدایت آو قرآن آو نبی سن سنت آو صلی اللہ علیہ وسلم وت آئی واضح کرن ہدایت آئی واضح کرن اس چھن عملی کران تات پیٹ اس کت کنی گسو کامیاب یشوز کہا کہ ونیت یورپس مز امریکس مز کہ متام ما وہ دین حق تم شبہان تم شاک آرگیومنٹ مگر مسلمانن اشتام وہ دین حق اس قرآن پرن وے اس قرآن سمجھن وے اس تلاوت کرن وے اس نبی سن پیروکار صلی اللہ علیہ وسلم یتس کالس اس ات پیٹ عمل کرو تیتس کالس ہگون اس کامیاب گچھت کی ان اللہ لا یغیر ما بقوم حتا یغیر ما ب اللہ تعالی چھو تیم قوم حالت تو تام بدلان کی تو تام اس پان بدلو مسجد چھ سون مرکز مسجد چھ سون محور یم یم دینی یم زن اجتماع گسان چھ امیک معنی چھن صرف یتو یوت کی کہ اس کرو اجتماعی دعا یوت بلکہ اش ضروری وچھن کہ من حیث القوم کتت چھ اس کھڑا اس تام اس یہ وچھو کہ ساری خود اہم ترین چیز اس ونکن چھ اس بکار سو گو اتحاد امت یو تا تام نے اتحاد آئیس امت آکھ آئیس یہ مسئلہ کی معاملات کی باقی چیز سے اس ونکن مشراوی ونکن چھ آکھ ایسے آکھ سی سا پلائی ہوئی دیوار کی طرح کھڑا گس یہ امت اس کیا چھ حال گس اس چھ عربس وچان چھنا وچھا اس عربس کو ودان چھ اس ودن چھ یوان مگر تی چھ حال اجمکت اس چھ کشیر مز ونا اس سا چھ مجارٹی مز یا سا چھ مسلم اکثریتی ریاست مگر حال کیا چھ مسلم اکثریتی ریاست ایسیت مسلمان نشا کا کنٹرول آکی چھا کنٹرول ہو سٹنی وقف بل چھ آمز پارلیمنٹ اس مز وقف تی کھینوائی یہ تی کرنی منی حوال یہ تو تام نے اس آس پیٹ قدم تلو سری جمع گسو یہ چھنو معامل ایک اس فرد سن کیے یہ چھو اس معامل تمام اسلامی شناختک سن دل چھ پریشان اس ہیکو نہ خاموش روزت کہ ہندوستان اس مز اگر مسلمانن پر ظلم گس بلڈوزر یل چلاون تین مکان تباہ کرن اگر اس فلسطین اس پر آواز تلو تلو اس لبنان اس پر آواز تلو تلو اس گسو ہندوستان کے محکوم تو مظلوم مسلمانن خاطر تی آواز چھنا تمن شروع کہ آواز تلن وہ تم چھ مصیبت اس اندر ظلم اس اندر اس لیے ونکن چھ اس اتحاد کرو اس چھ ونکن مسلکی معاملن مز پیون کی سن درسگاہ سن مرکز سن مساجد سن خانقاہ سن امام باڑ تم گسن ونکن آسن تیار کہ اگر کن تی حالات ان مقابل کرن خط یہ چلن دوہی کی مسجدین بند کرن کتس کالس کرن مسجد بند کتس کالس کرن جامعہ بند کتس کالس کرن کلوف کتس کالس تھون گرن من نظر بند دوہی ہے کہ نہیں یہ معاملہ چلت کی اس چھ تھوڑا ہمت ہاو اس چھ تھوڑا حوصلہ ہاو تکیاز اس چھ حقس پہ سن سیاست ما چھ نفرت اس پہ اسلام ما چھ نفرت ہچناواں ما چھ ہچناواں اسلام چھ ہچناواں بائی چارہ اخوت دینداری ہر کانسی سوچ اصل طریق اس لیے اس چھ حکومت اس تی ونا حکومت کن ذمہ دار ان تی ونا خاص کر مرکز اس مز کہ جمہو کشمیر کن مسلمان ہن دل سے سٹھا مجرو یہ اس ونکن وچھان چھ کہ تاکی اس ظلم گسان چھ بے اس برابر نظر تھیوت کہ یو زن وقف معاملو چھو
وٕنکٮ۪ن جویِنٛٹ پارلِمینٹری کمیٹی منٛز وٕنکٮ۪ن گٔمٕژ چھِ رِپورٹ وقفہٕ کہِ حوالہٕ، ترمیٖم کرنہٕ کہِ حوالہٕ، اگر خدا نہٕ خاستہٕ یِمو کانٛہہ تِژھ عمل کٔر کہِ سانٮ۪ن دیٖنی معاملاتن منٛز یِم مُداخلت کرنہٕ، تَمہِ پتہٕ خٲطرٕ چھُ سارنٕے فرض سٲری وۄتھان تہٕ گژھان جمع، تِکیازِ یہِ چھُ اَسہِ چھُ وٕنکٮ۪ن وحدت کِس ناوَس پٮ۪ٹھ، اَسہِ چھُ وٕنکٮ۪ن کلمہٕ کِس ناوَس پٮ۪ٹھ جمع گژھُن. أسۍ چھِ ییٚتہِ تہِ وَنان یُس ییٚتہِ یُس لوکل حکوٗمت چھِ کہِ تُہۍ تہِ مہٕ کٔرِو تِم حرب استعمال کیٚنٛہہ ییٚمہِ سۭتۍ مُسلمانن ہٕنٛدۍ جذبات مجروح گژھن. پٔتمہِ لَٹہِ وٕچھو تۄہہِ عیٖد آیہِ بِلکُل چینجی کرنہٕ، چھُٹی دِژٕکھ دٔہمہِ دۄہ، اَمہِ پتہٕ وٕچھو تۄہہِ ربیع الاولُک دۄہ، تَمہِ دۄہ تہِ دِژٕکھ چھُٹی. یِم کیازِ چھِ بار بار مُسلمانن تکلیٖف واتناوان؟ یِم کیازِ چھِ مُسلمانن ہٕنٛز دِل آزٲری کران؟ أسۍ چھا یِمن ہٕنٛز دِل آزٲری کران؟ أسۍ چھا وَنان یِمن کہِ تُہۍ پَنٕنۍ دۄہ کر مَنٲیِو تہٕ کر مَنٲیِو مہ مَنٲیِو؟ اَسہِ چھُ پَنُن حق، یِم چھِ حق شریعتن دیُتمُت اَسہِ، دیٖنن دیُتمُت اَسہِ، اَمیُک فٲصلہٕ کرِ علما، اَمیُک فٲصلہٕ کرن شریعت. عیٖد کر آسہِ، ژٔنٛدٕر کر یی وٕچھنہٕ، کر وٕچھنہٕ، کر یی نہٕ وٕچھنہٕ، یہِ کیازِ چھِ یِم بار بار مَناوان مسلہٕ، سیٲسی مسلہٕ؟ یہِ چھُنہٕ کانٛہہ سیٲسی مسلہٕ، یہِ چھُ شریعت. مےٚ ووٚن پٔتمہِ جُمعہ تہِ یِہوٚے، اس لیے بہٕ چھُس خاص کر وَنان وقفہٕ کٮ۪ن ذِمہٕ دارن تہِ یِم زَن لوکل وقف چھِ، جموں کشمیٖرٕکۍ مُسلمان چھِنہٕ مُطمعیٖن تِہنٛدِ کِردار نِش کیٚنٛہہ. بہٕ وَنہٕ برمنا یہِ کَتھ، اَتھ منٛز چھُنہٕ کانٛہہ کھوژُن کیٚنٛہہ. وقفُک یِم ذِمہٕ دار چھِ تِم بدلٲوِن پَنُن طٔریٖقَے کار، اگر تِمن وقف چلاوُن چھُ تِم چلٲوِن وقف یہِ زٲنِتھ کہِ یہِ چھِ امانت مُسلمانن ہِنٛز، یہِ چھُنہٕ کٲنٛسہِ سیٲسی پارٹی ہِنٛز جاگیٖر کیٚنٛہہ، یہِ چھُنہٕ کٲنٛسہِ